اَسہِ چھُ اللہ پاکن موت و حیاتُک سلسلہٕ تھوٚومُت۔ ییٚمہِ ساتہٕ أسۍ کُنہِ گرس تعزیت واتان، سانہِ کٔشیٖرِ منٛز چھُ وُنہِ تہِ مسلہٕ کہِ تعزیت گوٚو کانٛہہ مرُن، أمِس پتہٕ صبر و تلقیٖن کرٕنۍ۔ یہِ چھُ غلط مسلہٕ۔ شریعتس منٛز چھُ تعزیت یہِ، اگر انسانس عزت روو، اگر انسانس عزت روو، اگر انسانس مال روو، اگر انسانس زُو روو، یِمن ترٛٮ۪ن چیٖزن چھِ شریعت ونان تعزیت۔ یِمن ترٛٮ۪ن چیٖزن چھِ شریعت ونان۔ کٲنٛسہِ روو زُو، یِمن گژھو صبر دِنہٕ خٲطرٕ، صبرٕچ تلقیٖن کرہوکھ، دِلاس دِمہوکھ، یہِ چھُ تعزیتُک ترٛیٚیِم حصہٕ۔ اگر کٲنٛسہِ عزت روو، أمِس دِمو تھوڑا تسلا دِمہوس، حالات ٲے، مسٲیِل ٲے، یہِ کرہون تھوڑا نرم، یہِ گژھِ نہٕ جذباتن اندر بیٛاکھ کانٛہہ غلط قدم تُلُن۔ مگر سانہِ کٔشیٖرِ منٛز چھُ الگ مسلہٕ، ییٚمِس بے عزتی گٔے، باقٕے چھِ پرٛاران آسان، بیٚیہِ تہِ گژھٮ۪س رژھا گژھٕنۍ۔ حالانکہ أمِس تہِ چھُ تعزیت۔ تعزیتُک ترٛیٚیِم تعلق چھُ، اگر مٲلی نۄقصان گوٚو، کٲنٛسہِ لوٚگُن مکانس لوٚگُن نار، تجارت کریون کھڑا، تجارت گوٚو نہٕ قٲیِم، نہ گوٚو کامیابٕے تہٕ نہ پوٚک برونٛٹھ کُن، أمِس تہِ چھُ تعزیت۔ مگر سٲنِس معاشرس منٛز چھُ وُنہِ تہِ یی ذہنس منٛز، تعزیت کتھ چیٖزس چھُ؟ مرنس۔ اس کا مطلب، اَسہِ چھا دیٖن سورُے روٚٹمُت کِنہٕ اَکوے حصہٕ؟ زٕ حصہٕ چھِ اَسہِ نظر انداز کٔرمٕتۍ، اَکوے حصہٕ چھُ اَسہِ نِش۔ اور أتھۍ أکِس حصس چھِ وَنان کہِ یِہوٚے چھُ دیٖن، حالانکہ یِہوٚے چھُنہٕ کینٛہہ، یہِ تہِ چھُ دیٖن۔ کیٛاہ وَنہوس؟ یہِ تہِ، ییٚلہِ کہِ اَتھ منٛز بیٚیہِ زٕ حصہٕ موٗجوٗد چھِ۔ ییٚمہِ ساتہٕ وۄنۍ سانہِ اِرادٕ سان، سانہِ پروگرام سان شریعتٕکۍ زٕ بُنیٲدی حصہٕ آے نظر انداز کرنہٕ، اور تَمیُک خیال تہِ آو نہٕ زندگی منٛز زانٛہہ کہِ یہِ چھِ عبادت۔ تعزیتٕکۍ زٕ حصہٕ چھِ ہُمن دۄن جاین تہِ۔ اُمت کرِ نہٕ تعزیتٕکۍ یِم زٕ حصہٕ زِندٕ کرنٕچ فکر، اور یِم کرن اتھ مردٕ در مردٕ، اور بیٚیہِ آسٮ۪کھ فخر تہِ گژھان، شریعت ونہِ اتھ تہِ، یہِ گوٚو بدعت۔ باسان چھا یہِ بدعت؟ کیٛاہ چھُو تۄہہِ باسان؟ یہِ چھا ذہنس باسان یہِ چھُ بدعت؟ مگر حقیٖقتس منٛز چھُ یہِ تہِ بدعت۔ دوٚیِم چیٖز، اَمہِ کھۄتہٕ آسان مثال، ییٚلہِ وۄنۍ کٲنٛسہِ موٗد، شریعت چھِ دَپان 72 گھنٹن چھِ تعزیت، یِم أنٛدۍ پٔکۍ ماحولس اندر وقتس اندر ہیٚکن وٲتِتھ۔ یِم غٲر مُلکی آسن یا بیرونی ریاستن اندر آسن کٲم کران، تِمن چھُ تیٚلہِ تعزیت ییٚمہِ ساتہٕ تِم واپس۔ مگر تعزیت چھُ اَکے پھِرِ بار بار گژھُن ججی رٹنہٕ خٲطرٕ، بار بار گژھُن تِمن کلہٕ دود تُلنہٕ خٲطرٕ۔ شریعتن چھُ ووٚنمُت، یہِ چھُنہٕ تعزیت کینٛہہ، یہ مکروہ تحریمی عمل ہے۔ تعزیتُک مطلب گوٚو أمِس غمہٕ وٲلۍ سُنٛد غم ہلکہٕ کرُن۔ ژٕ بار بار گژھان چھُکھ، کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ گژھِ نہٕ غم ہلکہٕ کینٛہہ، اَمہِ سۭتۍ گژھِ غم تازٕ۔ اَمہِ سۭتۍ گژھِ غم۔ أمِس چھُ فقہاہو لیوٚکھمُت، تعزیت کٔرِو اَکے پھِرِ۔ ہاں، وۄنۍ چھُ رِشتُک معاملہٕ، تِہُنٛد معاملہٕ چھُ الگ، مگر یہِ چھُ عوٲمی مسلہٕ چھُ یہِ چیٖز۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ، أمِس کانٛہہ گُزریو، أسۍ گٔے یِمن تعزیت کرنہِ۔ مےٚ چھُ بدل کتھ عرض کرٕنۍ، بہٕ سمجھاو مسلہٕ کہِ ییٚلہِ بدعات گژھن عام، ییٚلہِ بدعات گژھن، تۄہہِ چھُسا بہٕ وضاحت کران؟ تُہۍ چھِو نہٕ جواب دِوان۔ زورٕ پہن ؤنِو۔ مےٚ باسان، تُہۍ چھِو نہٕ مےٚ سۭتۍ برابر دی۔ زورٕ پہن ؤنِو۔ ہاں، ییٚلہِ بدعات گژھن، ہاں، بدعت کتھ چیٖزس وَنو؟ یتھ گرس ووت تعزیت، أسۍ گٔے تعزیت کرنہِ۔ تعزیت مجلس اندر چھِ نفرس 200 آسان موٗجوٗد۔ یُس یہِ تعزیت کرنہِ وول آو شُپین پٮ۪ٹھ، یہِ چھُ ڈائریکٹ گژھان أمۍ سٕے نِش۔ کٔمِس نِش؟ ییٚمِس یہِ تعزیت ووتمُت، سلام کلام چھُس کران۔ ییٚمہِ ساتہٕ پتہٕ أمِس نیرُن آسان، یہِ کٔمِس سلام کران؟ باقین۔ زورٕ پہن ؤنِو۔ ارے ؤنِو، زورٕ پہن ؤنِو۔ کران چھا؟ نہ۔ یورٕ گٔژھِتھ تہِ أمۍ سٕے سلام تہٕ اورٕ نیٖرِتھ تہِ۔ ارے بھائی، اگر تعزیت سُنت طریٖقس منٛز کرُن چھُ، اتھ چھُنہ شریعتن حدوٗد تھٲمٕتۍ۔ یہِ کرِ تعزیت۔ أمِس ییٚمہِ ساتہٕ مجلس منٛز یُن چھُ، یہِ کرِ سلام، گۄڈٕنیُک سُنت چھُ یہِ۔ دوٚیِم چھُ یہِ چیٖز اختیٲری عمل، اگر یہِ یژھِ مصافحہ کرُن، تیٚلہِ چھُس فردن فردن سارنٕے کرُن۔ تیٚلہِ چھُس فردن فردن سارنٕے کرُن، سُہ تہِ یِنہٕ وِزِ۔ نیرنہٕ وِزِ چھُنہٕ مصافحہ، یہِ چھُ یِنہٕ وِزِ تہِ أکسٕے کران تہٕ نیرنہٕ وِزِ تہِ۔ اگر أسۍ عزتہٕ وٲلۍ آسہٕ ہاو تہٕ دٮ۪ماغدار تہٕ سمجھدار آسہٕ ہاو، یِہنٛزِ ییٚمہِ عملہِ سۭتۍ گژھِ ہا اَسہِ تکلیٖف کِنہٕ نہٕ؟ اگر أسۍ عزتہٕ وٲلۍ آسہٕ ہاو۔ بیٛاکھ گوٚو، اَسہِ چھُنہٕ سمجھ وُنہِ آمُت، أسۍ دَپو کانٛہہ مسلہٕ چھُنہٕ۔ اَمے ووٚن مےٚ، اگر أسۍ سنجیٖدٕ آسو، یِہنٛزِ اَمہِ عملہِ سۭتۍ گژھِ ہا باقین تکلیٖف؟ بالکل گژھِ تکلیٖف۔ اگر یہِ شخص مصافس قٲبِل چھِ، أسۍ چھِنہٕ باقٕے بَٹہٕ بِہِتھ، ہم بھی تو مسلمان ہیں۔ أسۍ تہِ چھِ کلمہٕ پرن وٲلۍ، ہم بھی تو اہل ایمان ہے۔ ہُمِس کیٛازِ مصافہٕ، اَسہِ چھُنہٕ مصافہٕ کینٛہہ؟ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ وۄنۍ ییٚمہِ ساتہٕ یہِ درٛاو، اَمہِ ساتہٕ اوس نہٕ مصافہٕ کرنُے، وۄنۍ چھُ کران، مگر کٔمِس؟ وۄنۍ وَنہو تۄہہِ بہٕ پننہِ شُپین زبٲنۍ اندر، یہِ کیازِ یورٕ تہِ گٔژھِتھ أمۍ سٕے مُصافہ کران، اورٕ تہِ نیٖرِتھ۔ پتہٕ چھِ گرِکٮ۪ن ونان، "آز کوٚر مےٚ سُنتِ محمد مصطفیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ عمل۔" یِہوٚے دھوکہٕ چھُنہ کٲشرٮ۪ن؟ مگر یہ بڑی غلط فہمی ہے۔ یہِ چھُنہٕ سُنتس پٮ۪ٹھ عمل کران، یہِ چھُ پننٮ۪ن جذباتن پٮ۪ٹھ عمل کران۔ کتھ پٮ۪ٹھ؟ یہِ چھُ پننٮ۪ن جذباتن پٮ۪ٹھ عمل کران۔ پننٮ۪ن جذباتن پٮ۪ٹھ عمل کرُن چھُ الگ معاملہٕ، اور کردار محمد عربی علیہ الصلوۃ والسلامس پٮ۪ٹھ عمل کرُن چھُ دوٚیِم معاملہٕ۔ اور یہ غلط فہمی میں ہے کہ اپنے جذبات کو رسالت کا درجہ دے رہا ہے۔ وۄنۍ کیٛازِ چھُ یہِ غلط کران تہٕ یہِ کیٛازِ چھُ یہِ چیٖز کران؟ اصل چھُنہٕ یہِ تعزیت کرنہِ گوٚمُت۔ اصل گوٚو ییٚمِس صاحبِ تعزیتس ییٚمہِ ساتہٕ أمۍ مُصافہ کوٚر، أمۍ ہوو أمِس پنُن بُتھ۔ کیٛاہ ہوونس؟ بُتھ ہوونس۔ پتہٕ دوٚپنس، "بہٕ چھُسے پھلٲنۍ سُنٛد نیٚچوٗ، بہٕ چھُسے پھلٲنۍ سُنٛد نیٚچوٗ۔" وۄنۍ بیوٗٹھ دۄن پانٛژن مِنٹن، اورے بیٚیہِ تہِ باقٕے یِتھے کٲٹھۍ، تِمو تہِ دیُت پنُن تعارُف، ؤتھۍ تہِ درٛاے۔ أمِس باسیو، وۄنۍ اگر بہٕ أمِس بُتھ ہاونہٕ بغٲر نیرٕ، خبر أمِس ما گژھِ شکل میٲنۍ مٔشِتھ۔ پتہٕ چھُس دپان، "حاجا، وۄنۍ کر صبر، آز تام سپدیو تہِ یی، برونٛٹھ کُن تہِ سپدِ یی، ولہٕ ان اتھٕ تہٕ کر مُصافہ، بیٚہہ پروردگارس حوالہٕ۔" کیٛازِ؟ میٲنۍ شکل تھٲیزِ وۄنۍ۔ آزموٗدٕے ژےٚ، نفر کھوٚتُے میون، نفر کھوٚتُے۔ ییٚلہِ پگاہ مےٚ مری، پگاہ چھُے نفر نکھٕ والُن۔ ییٚتہِ چھِ أسۍ آمٕتۍ مٔہنی کھالنس تہٕ نکھٕ والنس۔ یہ تعزیت سنت نہیں ہے۔ اگر یہِ سنت تعزیت آسہِ ہا، تیٚلہِ آسہِ ہا اَتھ گۄڈٕنیُک کردار، یُس دروازس پٮ۪ٹھ کھڑا، أمۍ سٕے پٮ۪ٹھ برابر مُصافہ کٔمِس تام؟ یہِ بائی پاس گژھُن کیٛاہ چھُ؟ یِم چھِ اغراض، یِم چھِ أنٛدرٕ پنٕنۍ جذبات، یہِ چھُنہٕ سُنت محمد عربی علیہ الصلوۃ۔ أتھۍ چیٖزس ونہِ پتہٕ کٲشُر قوم، یہِ گوٚو سُنت۔ شرم نہیں آتی ہے؟ پننٮ۪ن جذباتن چھُکھ ژٕ سُنت ونان؟ خبر تۄہہِ چھُو نہٕ شاید میانہِ کتھِ سۭتۍ اتفاق گژھان۔ یہِ گوٚو سُہ چیٖز، یعنی کہِ ییٚمِچ ظٲہری شکل رٕژ چھِ، جذبات تہِ چھِ بظٲہر رٕتی، بیٚیہِ سُنٛد غم ہلکہٕ کرُن، مگر اسلامن دوٚپ، اسلام چھُنہٕ یہِ، یِم چھِ چٲنۍ جذبات۔ چانٮ۪ن جذباتن اگر اسلام ناو دِمو، تٔتھۍ چھِ ونان بدعت۔ مےٚ ؤنِو للہ فی اللہ، یہِ چیٖز چھا سٲنِس معاشرس منٛز موٗجوٗد؟ نہ، جواب دِیِو۔